مےٚ چھِ خبر کۭتیٛاہ فون یِوان، میسیج ہاوو بہٕ فونَس منٛز۔ ڈاکٹر یِم MBBS چھِنہ کران جوٚمہِ، پنجابَس منٛز، ہریاناہَس منٛز، ان کو چھوڑو۔ ٹرک ڈرائیور چھِ مےٚ فون کران، ٹرک ڈرائیور۔ تِم چھِ مےٚ فون کران، دپان، "مولانا صاحب، مفتی صاحب، یِمن دٔپِو اَتہِ اپنی ان بچیوں کو لگام دو، ان کو باہر مت بھیجو۔ خدا کی قسم، دۄیہِ ترٛیٚیہِ وُہٕرۍ تۄہہِ کٔرِو کتھ، تۄہہِ ووٚننو لُکھ، تُہۍ چھِو پاگل گٔمٕتۍ۔ ہے، مفتی نذیر صٲب چھُ غلط ونان، تٔمِس چھا پتہ؟ مفتی ایوب صٲب چھُ غلط ونان، فلٲنۍ چھُ غلط ونان، مولانا رحمت اللہ صٲب چھُ غلط ونان، مولانا حمید اللہ لون صٲب چھُ غلط ونان۔ تیٚلہِ کُس چھُ ٹھیٖک ونان؟ پھر کون ٹھیک بولتا ہے؟ دُنیہٕکۍ ڈاکوٗ تہٕ رہزن چھا ٹھیٖک ونان تہِ، اگر یِم چھِ غلط ونان؟ کٕہٕنۍ مولانا صٲب دَپہِ نہٕ، جو قرآن نے کہا حرام، اس کو حرام کہو، جو نبی نے کہا حرام، اس کو حرام مانو، جو ہمارے اسلاف نے کہا حرام، اس کو مانو۔ نہیں ماننا ہے، بٔنِو کیٛاہ چھُو بَنُن، دفع ہو جاؤ۔ تمہیں کس نے کہا اسلام میں رہو؟ گرِچ کتھ چھےٚ مےٚ، اجازت آسہِ ہا کٔرتن سٲری، مےٚ کیٛاہ، اَسہِ کیٛاہ؟ یِمن واتان گرس پٮ۪ٹھ کتھ، یِم دپان شاید أمۍ ووٚن اَسے۔